السلام علیکم ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس چھَنہٕ ٹایمٕچ کٕہٕنۍ تہِ پَتہ۔ تُہۍ وٕچھِو نار کَتہِ چھُ وٕنکیٚنَس، یہِ چھُ پٲرۍ یِوان گامَس منٛز اَکھ حجام گَرا اَکھ، یِم چھِ یِمَے دَزان۔ تُہۍ وٕچھِو نار کوٗتاہ چھُ، مگر ٹایمٕچ چھَنہٕ اَسہِ کٕہٕنۍ تہِ پَتہ۔ وٕنکیٚس 1 چھا، 2 چھا رٲژ ہٕنٛز، 3 چھا، کٕہٕنۍ پَتہ چھُنہٕ ٹایمُک۔ تُہۍ وٕچھِو، وۄنۍ نیرٕ بہٕ بیٚکِس سایڈٕ، وۄنۍ دِمہٕ بہٕ بیٚکِس سایڈٕ نظر، یہِ کَتہِ نَس چھُ۔ اگر وٕنکیٚنَس یہِ کانٛہہ لایِو چھُ وٕچھان، مہربٲنی کٔرِتھ واتن تِم وٕنکیٚنَس پٲرۍ یِوان گامَس منٛز۔ خدایا بچا، خدایا۔ تُہۍ وٕچھِو، وٕنکیٚنَس چھُس بہٕ اَکہِ سایڈٕ یَتھ۔ ناظریٖن، یہِ چھُ پٲرۍ یِوان گامَس منٛز۔ تُہۍ وٕچھِو، اگر کانٛہہ تہِ وٕنکیٚس یہِ لایِو چھُ وٕچھان، مہربٲنی کٔرِتھ یِیِو وٕنکیٚس، یَتھ چھُ خطرٕ، یَتھ چھِ واریاہ مکان أنٛدۍ أنٛدۍ۔ تُہۍ وٕچھِو، 2 فُٹ تہِ چھَنہٕ گیپ مکانَن کینٛہہ، 2 فُٹ تہِ چھَنہٕ گیپ کینٛہہ۔ تُہۍ وٕچھِو، نار کوٗتاہ چھُ وٕنکیٚس۔ یہِ چھُ پٲرۍ یِوان گامَس منٛز۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم، خدایا رحم، اللہ تعالیٰ کٔرِن رحم۔ تُہۍ وٕچھِو مکان کیٛاہ چھُ، یہِ چھُ اَکھ مکان ییٚتہِ نَس، 2 فُٹ تہِ چھَنہٕ گیپ مکانَس کِہیٖنۍ۔ یہِ اَکھ مکان چھُ بِلکُل سۭتۍ۔